أشياء دو سرينغر اور اي مدرس رمضان المبارك چھ مدرس کی چند خطر چھ جمع یہ چند کرا میرے بزرگو چونکہ یہ رمضان المبارک اس منز چھ سائل تی نیران مسافر تی نیران بیمار تی نیران غریب تی نیران چند جمع کرا کیا کرا چند جمع کرا اش بنکن بیت ایک اسپنس دوسس نی دکان اس پیٹ اور یہ پر اوک سائلا يش كران إمس هيرمس دكاندار أسبيتمس أتو دويم بور بيتمس دكاندار مدد كيسا خداشين خطا إم كيا ونس إم ونس أور جواب دبنا تشينا كه كارا تشينا بشن وغير كوين كارا نيرجي كوين مسجد كرجه إمامات تعرف مي كات سامجس تشو سويس جاتوي نيرجي كوين مسجد كرجه إمامات مطلب گو اس یہ قومس نش یم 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 منصب تیوتا گریامو تیوتا گریامو کہ بیچن ولس کیا چھ ونا اگر اس سان قران ہچون تل چھ اس اخ ضروری چیز کرن سو چھ اس مکتبن ہن جال چھ بچھاو ہر مسجد سے وہن وہن گرن گس اخ مکتب اسن اور اس مکتب کس امامس گس اور اس مکتب کس استادس گس اخ سو ہینڈ سم کہ از اماؤنٹ دین یون یم سے ام سن ضروریت پور گسن ایک اس استادس گسن وہ بچ اسن یہ چھ مکتب کن ضابطن تہ مگر اش ہات چول زہت چول چھ بستی مز اور بچس چھ کتیا بچس زہر ترہت استاد چاہ یہ گو بے انصافی قرآن سے اس لئے چھ گوڑنیو کھاک چھ قرآن چھ سود کرن اور پنے لوکٹن بچن تھی بڑن تھی یہ دکھا سن بچن ہن کہ از الگ مکتب آسن بچن ہن الگ مکتب آسن اور بے گیسے تعلیمی بالغان یت ونانس ایڈلٹ ایڈوکیشن یت ونانس بڑ بڑ یم سن یہ از بالنگ جوان چھ یہاں دی خطر گس الگ درس آسن الگ قرآن ہشنی مجلس آسن ام خطر چاہیے رجوع کرن علماء کن ام خطر چاہیے رجوع کرن مدارس کن مگر یل نس اندر تڑپیس یم سید وکینس اس نقصان زد گمت چھ اور اس پریشان گمت چھ سب سے اخ چی گڈنی ذمہ داری چھ قران پنی ذات سے ہچون وکاس ہچون گھر کس خاندار اس کن بچس تے اچھا بچس تے زین تے ہر اخ ایمان وول تسن خطر چھ قران نازل گمت